دُنیاہَس کُن ییٚلہِ أسۍ نظر چھِ ترٛاوان، وٕنکیٚنَس پرٛیزنٹ سِنیریو ییٚلہِ أسۍ وٕچھان چھِ، مُسلمانَن چھِ واریاہ ظُلمہٕ زیادتی یِوان کرنہٕ۔ پرٛٮ۪تھ کُنہِ جایہِ چھِ، ییٚتٮ۪ن تہِ خاص کر ماینارٹی اندر چھِ مُسلمان، تِمن پٮ۪ٹھ چھِ سٮ۪ٹھاہ زیادٕ ظُلمہٕ زیادتی سپدان۔ مگر مُسلمانو، أسۍ مُسلمان کیازِ نہٕ بیدار گژھان؟ مُسلمان ممالک چھِ مثال، یِمن رۄبن چھِ حکوٗمت دِژمٕژ، تِم کیازِ نہٕ بیدار گژھان؟ تِم کیازِ نہٕ اتھ مُتعلق کانٛہہ اقدامات تُلان؟ تِم کیازِ نہٕ اتھ مُتعلق کانٛہہ قدمہ تُلان؟ کیٛاہ تِمن چھُنہٕ اَتھِ یِوان کہِ معصوٗم، نہایتے معصوٗم اِنسانن ہُنٛد چھُ یِوان زُو تہٕ جان چھُ یِوان نِنہٕ؟ تِمن چھُنہٕ اَتھے یِوان۔ دراصل چھِ تِمن پرابلم آسان، تِم چھِ آسان پننِسٕے شریعتس نِش دوٗر۔ اگرچہِ تِمن حکوٗمت چھِ رۄبن دِژمٕژ، مُسلمانو، رۄبٕے چھُ حکوٗمت دِوان، چاہے مُسلمانس چاہے غٲر مُسلمس۔ مُسلمانس تہِ چھِ حکوٗمت رۄبنٕے دِژمٕژ، رۄبٕے دِوان، غٲر مُسلمس تہِ چھُ رۄبٕے دِوان۔ وۄنۍ دٔپِو تُہۍ، تیٚلہِ کیٛاہ اتھ منٛز فرق؟ ییٚلہِ مُسلمانس تہِ رۄبٕے دِوان، غٲر مُسلمس تہِ حکوٗمت رۄبٕے دِوان، وۄنۍ کیٛاہ فرقا روٗز تیٚلہِ اتھ منٛز؟ فرق چھِ۔ فرق چھِ، یۄس مُسلمانس رۄب چھُ حکوٗمت دِوان، تٔمِس چھُ سُہ دِوان کُنہِ سیٚزرٕ آیہِ، کُنہِ اِنٹٮ۪نشن آیہِ، کانٛہہ نتہٕ کانٛہہ رٕژر چھُ تٔمِس منٛز آسان، توے چھُس حکوٗمت دِوان۔ اور بیٚیہِ بوٚڑ چیٖز، سۄ چھِ آسان تٔمِس آزمٲیش، سۄ چھِ بٔڑ آزمٲیش آسان تٔمِس۔ لیکن ییٚلہِ غٲر مُسلمس چھُ رۄب حکوٗمت دِوان، غٲر مُسلمس تہِ چھُ رۄب دِوان حکوٗمت، مگر تتھ حکوٗمتس چھُنہٕ آسان رٲضۍ اللہ تعالیٰ، نہ ہرگز۔ یِژٕے چھِ فرق۔ گوٚو مُسلمانو، دُنیاہس اندر چھُ مُسلمانن سۭتۍ ظُلمہٕ زیادتی واریاہ زیادٕ سپدان۔ یہِ کیازِ چھُ گژھان؟ اتھ چھُ اکھ وجہ یہِ تہِ، تِکیازِ مُسلمان یِم زن حُکمران چھِ، یِمن زن رۄبن چھُ طاقت دیُتمُت کُنہِ حدس تام، تِم چھِ عیاش بنیمٕتۍ۔ بالکل واضح۔ کٲنٛسہِ کھسہِ نہٕ شرارت، I am sorry for that. I don't want to hurt anybody's feelings, but this is the real truth that we need to accept, acknowledge. تُہۍ وٕچھِو، مُسلمان حُکمران، تِم چھِ عیاش بنٲومٕتۍ، چاہے تِم عربٕکۍ چھا، چاہے تِم اَپٲرِم چھا یا یَپٲرِم چھا، یہِ چھُنہٕ مسلہٕ کینٛہہ، تِم چھِ عیاش۔ کیٛازِ؟ تِمن ہسا چھِ پرابلم، تِمن ہٕنٛز یۄس زن تعلیٖمی رُجحان چھِ أسۍ وٕچھان، تہٕ سُہ چھُ ویسٹس منٛز پلیمٕتۍ۔ ہاں، تِم کتہِ کرن مُسلمانن ہٕنٛز ترجمٲنی سیوٚد؟ ہاں، تِمن کتہِ یی مُسلمانن ہُنٛد یہِ ظُلم زیادتی اَتھِ؟ مےٚ چھُ وننُک مُدعا و مقصد، بہٕ کیٛاہ چھُس، بہٕ چھُس اصل وۄنۍ قۄربٲنی تۄہہِ ونان، یہِ رلہِ أتھۍ سۭتۍ، تُہۍ وٕچھزیو کِتھ پٲٹھۍ۔ مُسلمانو، بہٕ چھُس ونان تۄہہِ، زندگی وٕچھِو تُہۍ مُسلمانن ہٕنٛز اجیرن کۭژاہ چھِ بنان۔ مُسلمان حُکمران چھِ، تِم چھِنہٕ ٹس سے مس تہِ گژھان، تِم چھِ بالکل غٲفِل۔ تِمن چھُنہٕ مُسلمانن پٮ۪ٹھ ظُلمہٕ زیادتی اَتھِ یِوان کینٛہہ۔ کیٛازِ؟ ہاں، تِم چھِ تیٖژاہ زیادٕ فیسلٹیٖز چھِ تِمن آسمٕژ، تِمو چھُ ویسٹس منٛز تِتھ پٲٹھۍ پوٚرمُت، تِمن چھُنہٕ معموٗلی کھۄتہٕ معموٗلی تکلیٖف تہِ ووتمُتُے۔ تِمو چھُ کٲشِر پٲٹھۍ ستہِ سِنۍ ہمیشہِ کھیوٚمُت۔ ہاں، تِمن کیٛاہ یی اَتھِ کہِ معصوٗم بچہٕ ہسا چھُ فلسطیٖنس اندر، ژوٚٹ کرِ ہا تناوُل، امہِ خٲطرٕ چھُنہٕ سیُن کِہیٖنۍ، پتہٕ چھِ منٛزس یِوان گاسہٕ تھاونہٕ، گاسہٕ چھُ یِوان تناوُل کرنہٕ۔ اللہ اکبر۔ اے مُسلمان حُکمرانا، یِمن کیٛاہ جواب دِکھ ژٕ؟ مُسلمانو، یِمن کیٛاہ جواب دِنہٕ؟ یِم زن بمبہٕ سۭتۍ چھِ یِوان وُڑاونہٕ، ہواہس اندر یِوان وُڑاونہٕ بمبہٕ سۭتۍ معصوٗم نہایتے شُرۍ، یِمن کُس جواب دِنہِ مُسلمان؟ مُسلمانو، تُہۍ وٕچھِو عیاشی کیٛاہ چھِ دُنیاہس اندر۔ اور یۄس سرزمیٖن زن رۄبِ کائناتن لُکن بنایے ماڈل، ییٚتہِ زن آخری پیغمبر برحق صلی اللہ علیہ وسلم رۄبن تُلیو، تُہۍ وٕچھِو تتھ سرزمیٖنس اندر کۄس بے حیٲیی تہٕ بے شرمی چھِ یِوان کرنہٕ۔ ہاں، یہِ کُس کرناون وول؟ یہِ چھِ تِمے بادشاہ، تِمے یِمن زن ویسٹس منٛز چھِ تعلیٖم حٲصِل گٔمٕژ۔ یہِ کیٛازِ یِوان کرنہٕ؟ تِکیٛازِ تِمن چھُنہٕ زانٛہہ تکلیٖف آسان ووتمُت۔ تِمو چھِ آسان ہمیشہِ فیسلٹیٖز، واریاہ زیادٕ لگجریٖزے یوت وٕچھمٕژ۔ اَکہِ دۄہ اگر تِمن فاقہٕ لگہِ ہا، اَدٕ یی ہا تِمن اَتھِ۔ اَکہِ دۄہ اگر تِمن زخم لگہِ ہا، اَدٕ یی ہا تِمن اَتھِ کہِ ییٚمِس پٮ۪ٹھ یہِ بمبٲری کرنہٕ چھِ یِوان، تٔمۍ سُنٛد حال کیٛاہ چھُ، تِہنٛدٮ۪ن گرِکٮ۪ن ہُنٛد حال کیٛاہ چھُ، ییٚمہِ سٕنٛز یہِ زٔمیٖن و جایداد، سٲرٕے پراپرٹی وُمرِ ہٕنٛز یِوان تباہ تہٕ برباد کرنہٕ، تٔمۍ سٕنٛدِس دِلُک، تَمہِ دِلُک حال کیٛاہ چھُ؟ ہاں، کَس وَنن تِم بِچٲرۍ؟ تُہۍ وٕچھِو مُسلمانو، اَتھ پٔتۍ کِنۍ چھُ یِہوٚے وجہ کہِ مُسلمان حُکمران چھِ تیٖتیٛاہ بدتریٖن بَنیمٕتۍ، تِمَن چھَنہٕ تربیتھٕے کینٛہہ، تِمَن چھُنہٕ اَتھے یِوان، تِمَن گژھِ آسُن پَنُن پان سیف، تِمَن گژھِ پننہِ لگجریٖز آسٕنۍ، تِمَن کیٛاہ باقٕے مُسلمانَن سۭتۍ، تِمَن پٮ۪ٹھ ییٖتٮ۪ن کوتاہ تشدد یی کرنہٕ۔ مگر مُسلمانو، وۄنۍ چھُ بیٛاکھ پہلو تہِ، کۄینہِ چھِ آسان زٕ پورشن ہمیشہِ، یہِ گوٚو اَکھ پہلو۔ دوٚیِم پہلو چھُ